بَچَس چھِم برٛژھان، بہٕ کیٛاہ، یِمَن بَچَن کیٛاہ کَرٕ بہٕ؟ یِمَن چھِ برٛژھان، مےٚ دِ یہِ چیٖز، مےٚ دِ یہِ چیٖز، بہٕ کیٛاہ حظ اَنَکھ وۄنۍ؟ ییٚلہِ حظ رۄپیہِ 10 تہِ آز اَنَکھ کَتہِ حظ؟ أمِس چھِ زول بَچہِ۔ اچھا۔ یِم چھِم پٮ۪وان پَتہٕ لَلٕنۍ، مےٚ تہِ چھُ مَرُن۔ وَن ژٕ، بہٕ مَرٕ حظ تہٕ بہٕ لَلہوکھ۔ نہ، نہ۔ یہِ لَلہٕ پَنٕنۍ مٲج۔ أمِس چھُ کینسر۔ ٹھیٖک۔ ژورَن بَچَن ہٕنٛز مٲج چھِ۔ بِلکُل۔ بِلکُل غریٖب چھِ، پَسمانٛدٕ، زبردست پَسمانٛدٕ۔ اس لیے چھِ أسۍ اپیٖل کران یِمَن وٕچھَن والٮ۪ن لوٗکَن تمامَن کہِ أمِس کٔرِو مدد۔ السلام علیکم دوستو، مجھے امید ہے آپ سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس وقت ہم ضلع کپوارہ کے بن نمبل میں موجود ہیں۔ یہاں پر ایک پیشنٹ ہے جس کو بریسٹ کینسر ہے، جس کو 20 لاکھ روپے لگتے ہیں۔ جی ہاں ناظرین کرام، آپ ویژولز میں دیکھ سکتے ہو، پیشنٹ جو ہے یہ زندگی اور موت سے لڑ رہی ہے۔ ناظرین کرام، آپ لوگوں کو میں بتاتا چلوں کہ یہ چار بچوں کی ماں ہے۔ یہ دیکھ لیجیے ناظرین کرام، چار بچوں کی ماں ہے اور چار بچوں کی ماں جو ہے زندگی اور موت سے لڑ رہی ہے۔ یہ دیکھ لیجیے، بریسٹ کینسر ہے اس کو، جس کو 20 لاکھ روپیوں کی بہت زیادہ ضرورت ہے۔ خدا کے لیے جتنا ہو سکے اس ویڈیو کو زیادہ سے زیادہ شیئر کرنا۔ یہ ویڈیو جو ہے یہ ہر ایک تک ضرور جانا چاہیے۔ ہو سکتا ہے آپ کا ایک شیئر کرنے سے اس بہن کی جو ہے زندگی بچ سکے۔ کس طرح سے اس وقت جو ہے لوگوں سے گزارش کر رہی ہے، ہمیں مدد کیجیے، ہمیں مدد کیجیے، ہماری جان جو ہے وہ بچا لیجیے۔ سب سے پہلے اس کی جان جو ہے اللہ تعالیٰ کے ہاتھ میں ہے، اس کے بعد آپ لوگوں کے ہاتھ میں ہے۔ مہربانی کر کے 1-1 روپے، 2-2 روپے کر کے اس ماں کو ہیلپ کیجیے۔ ہو سکتا ہے آپ کا 1 روپے سینڈ کرنے سے اس ماں کی ہیلپ ہو سکے۔ مزید ہم اس ماں سے جاننے کی کوشش کریں گے کیا اس کے ساتھ ہوا ہے۔ السلام علیکم۔ مےٚ چھِ بوے مٲلِس علاجَس۔ ژےٚ کوٗتاہ کال حظ گٔے بٮ۪مار؟ مےٚ گٔے 4 ؤری حظ۔ اچھا، 4 ؤری گٔے ژےٚ بٮ۪مار۔ اہن حظ۔ مےٚ حظ چھُنہٕ یَپٲرۍ گژھِ علاج کینٛہہ۔ اچھا۔ مےٚ حظ چھِ آسان یَپٲرۍ علاج کٔرِتھ۔ مےٚ حظ چھِ 2 لَچھ رۄپیہِ لَگان علاجَس۔ بہٕ حظ پنٛنٮ۪ن دوستو، یہ ماں جو ہے بات نہیں کر سکتی، بات کرنے کے قابل نہیں ہے۔ یہ آپ دیکھ لیجیے ناظرین کرام، یہ اس وقت زیر علاج ہے اور بیمار ہے۔ 20 لاکھ روپے لگتے ہیں اس ماں کو۔ اگر ہم بات کریں، یہ ان کے چھوٹے چھوٹے بچے ہیں اور یہ اس کی ماں ہے اور یہ اس کا ہسبینڈ ہے۔ ان سے بھی جاننے کی کوشش کریں گے کہ آخر کیا کچھ ہوا ہے اس کے ساتھ۔ السلام علیکم۔ وعلیکم السلام۔ کوٗتاہ کال حظ گوٚو أمِس بٮ۪مار؟ أمِس حظ گٔے 3 ؤری حظ۔ 3 ؤری۔ اہن حظ، آ، 3 ؤری حظ گٔے سورُس منٛز حظ۔ کوٗتاہ چھُس لگان؟ 20 لَچھ رۄپیہِ حظ۔ 20 لَچھ۔ اہن حظ۔ تُہۍ کیٛاہ چھِو لوٗکَن وَنان؟ بہٕ حظ چھُس لوٗکَن کران اپیٖل، مےٚ کٔرِو حظ بھرپوٗر تعاوُن، مدد۔ یہِ نہ حظ چھِنہٕ أکۍ سٕنٛز زِندگی بچاوٕنۍ کینٛہہ، یہِ حظ چھِ ژورَن پانٛژَن ہٕنٛز زِندگی وٕنکیٚنَس بچاوٕنۍ۔ بہٕ کیٛاہ حظ کَرٕ، یِمَن خام بَچَن کیٛاہ حظ کَرٕ بہٕ؟ بہٕ حظ چھُس لوٗکَن اپیٖل کران، مےٚ کٔرِو حظ بھرپوٗر تعاوُن، مدد کٔرِو۔ مےٚ نہ حظ روٗد نہٕ کانٛہہ سہارا، نہ حظ روٗد مےٚ، یہِ کینٛژھا حظ اوس تہِ، تہِ حظ مۄکلیو سورُے۔ أکہِ وٕچھِو حظ تۄہہِ تہِ، بہٕ چھُس ڈیمیج مکانَس منٛز حظ چھُس بٔسِتھ۔ سٲرِس منٛز حظ اوسُس، فاقہٕ حظ اوسُس لگان، ترٛیٚیہِ دۄہہِ حظ اوسُس رِزق کھٮ۪وان، کُنہِ حظ اوسُس ژورِ دۄہہِ کھٮ۪وان، کُنہِ حظ اوسُس، مےٚ باسان، 10 دۄہہِ تہِ رِزق کھٮ۪وان۔ کُنہِ حظ اوس پٮ۪وان بٕلَڈ تہِ ضوٚرَتھ، تہِ تہِ حظ اوسُس دِوان، ترٛےٚ پَلیٹ حظ دِتِم۔ نَتہٕ چھِ حظ دِوان یَکھ بار دِیہِ حظ کانٛہہ ترٛےٚ پَلیٹ خوٗن، مےٚ حظ دِتِم ترٛےٚ پَلیٹ تہِ دِتِم یَکھ بار خوٗن۔ لگ بگ حظ دِتۍ 10 پَلیٹ خوٗن حظ، پَتہٕ حظ کوٚر مےٚ یارَن دوستَن فون، تِمَن تہِ حظ دِتُکھ اَکھ اَکھ پَلیٹ دِتُکھ تِمَن تہِ۔ وۄنۍ حظ چھُنہٕ مےٚ نِش کانٛہہ سہارا۔ بَس وۄنۍ حظ چھُ مےٚ یِہوٚے اَکُے سہارا، اگر حظ تُہٕنٛدِ شِیر کَرنہٕ سۭتۍ، تُہٕنٛدِ مَدتہٕ سۭتۍ أمۍ سٕنٛز زِندگی بَچہِ۔ یہِ حظ نِمہٕ ہن بہٕ وۄنۍ نٮ۪بر، بَس بیٚیہِ نہ حظ چھُنہٕ مےٚ کانٛہہ سہارا وۄنۍ۔ أکیٛاہ وٕچھِو حظ، بَچہِ حظ چھِم برٛژھان، بہٕ کیٛاہ، یِمَن بَچَن کیٛاہ کَرٕ بہٕ؟ یِم حظ چھِ برٛژھان، مےٚ دِ یہِ چیٖز، مےٚ دِ یہِ چیٖز، بہٕ کیٛاہ حظ اَنَکھ وۄنۍ؟ ییٚلہِ حظ رۄپیہِ 10 تہِ آز اَنَکھ کَتہِ حظ؟ وٕچھِو حظ، یہِ حظ پُشُل تہِ وٕچھِو حظ، أکیٛاہ مےٚ چھِ لوٚگمُت برٛژھُن، مےٚ دِیِو رۄپیہِ۔ أسۍ اَنو چیٖز دُکان پٮ۪ٹھ، کَتہِ حظ اَنہٕ بہٕ تِم رۄپیہِ؟ أتی حظ دِمہٕ بہٕ یِمَن۔ دوستو، یہ اس بہن کی ماں ہے جو اس وقت بیمار ہے، ان سے بھی تھوڑا بہت جانکاری حاصل کرنے کی کوشش کریں گے۔ السلام علیکم۔ أسۍ حظ چھِ وَنان، کانٛہہ ما تھَدِ۔ اچھا۔ یہِ حظ گژھِ بَچہِ۔ أمِس چھِ ژور بَچہِ۔ اچھا۔ یِم چھِم پٮ۪وان پَتہٕ لَلٕنۍ، مےٚ تہِ چھُ مَرُن۔ وَن ژٕ، بہٕ مَرٕ حظ تہٕ بہٕ لَلہوکھ۔ نہ، نہ۔ یہِ للنِکھ پنٕنۍ مٲج۔ کانٛہہ مدتھا دِیِو۔ کوٗتاہ چھُس لگان؟ 20 لَچھ حظ لگٮ۪س۔ 20 لَچھ حظ؟ اہن حظ، آ۔ وۄنۍ کیٛاہ چھُو تُہۍ یَژھان جنرل پبلِکَس؟ مدد، مدد۔ یہِ توفیٖق آسہِ۔ چینلہِ ہٕنٛدۍ مادم تمام ناظریٖنن، ویٖڈیو وٕچھن والٮ۪ن تمام لوٗکن اپیٖل کران کہِ أمِس بٮ۪مارس کٔرِن تِم تعاوُن، امداد، چوٗنٛکہِ أمِس چھِ 20 لَچھن رۄپیَن ہٕنٛز ضروٗرت۔ یہِ کینٛژھا گامن ییٖژاہ کوٗشِش کٔرِتھ ہیوٚک، تیوٗتاہ کوٚر گامن، بلکہِ أمِس چلیو نہٕ کینٛہہ۔ اس لیے أسۍ تمامن ویٖڈیو وٕچھن والٮ۪ن لوٗکن أسۍ اپیٖل کران کہِ أمِس کٔرِو امداد۔ بِلکُل۔ أمِس کوٗتاہ چھُ لگان علاج؟ أمِس چھُ 20 لَچھ رۄپیہِ علاجس لگان۔ أمِس چھُ برٛیسٹ کینسر۔ کیٛاہ پرابلم چھِ أمِس؟ أمِس چھُ کینسر۔ ٹھیٖک۔ ژورن بچن ہٕنٛز مٲج چھِ۔ بِلکُل۔ بِلکُل غریٖب چھِ، پسماندٕ، زبردست پسماندٕ۔ اس لیے چھِ أسۍ اپیٖل کران یِمن وٕچھن والٮ۪ن لوٗکن تمامن کہِ أمِس کٔرِو مدد۔ مےٚ چھُ ناو محمد اشرف بٹ۔ بِلکُل۔ بہٕ چھُس تُہنٛد چینل مثال کران لوٗکن اپیٖل۔ ٹھیٖک۔ کہِ یہِ بٮ۪مار چھُ واریاہ بٮ۪مار، 3 ؤری گٔے أمِس سورُے سِکین ہسپتالس منٛز۔ بِلکُل۔ یہِ کیٛاہ بِچٲرِس منٛز گرِ سرمایہِ اوس، تہِ کوٚرُن ختم۔ بِلکُل۔ لوٗکو تہِ کوٚرُکھ أمِس مدد، ہمسایو تہِ کوٚرُکھ أمِس مدد، مگر أمِس مدد ہیوٚک نہٕ پوٗرٕ گٔژھِتھ۔ کِہیٖنۍ۔ کیٛازِ أمِس کوٚروٕ تۄہہِ جواب، أمِس 20 لَچھ رۄپیہِ لگان، أمِس دَپان ژٕ نِمہٕ نٮ۪بر علاج خٲطرٕ، ییٚتہِ ہیٚکہِ نہٕ أمِس علاج گٔژھِتھ۔ کِہیٖنۍ۔ کہِ أسۍ تمام اُمتِ مسلمس کران اپیٖل کہِ أمِس کٔرِو مدد، أمِس کٔرِو تعاوُن بھرپوٗر۔ حج چھُ یِہوٚے، آز چھُ جمعہ محمدی پاس، گٔژھِو، أمِس کٔرِو مدد۔ یُس تہِ یہِ ویٖڈیو وٕچھان چھُ، سُہ کٔرِو شِیر، بیٚیہِ کٔرِو بھرپوٗر مدد۔ باقی والسلام۔